نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدًا عبده ورسوله ناظرين كرام السلام عليكم ورحمة الله وبركاته مطالعہ قرآن سلسلہ جاری اڈلٹ قرآنک ایجوکیشن پروگرام کے اہتمام سے آج پڑھان انشاء اللہ تعالیٰ سورہ فاطر آیت نمبر 13 یعنی ورس نمبر 13 پہ بروٹ کن اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو سس نہایت مہربان ساروی کھت بڑ رحم کرن وول یولج اللیل فی النہار سوئی چھ اللہ تعالیٰ رات کران داخل دہس مز و یولج النہار فی اللیل اتھ دہ کران داخل رس مز و سخر الشمس والقمر بیش تمی تابع فرمان بنامت اک قانون پابند بنامت آفتاب تہ تو مہتاب تہ کلو یجری لاجل مسما یم سری پکان ترما دوا اکس خاص وقت تان ذالکم اللہ ربکم سوچ اللہ تعالیٰ تہد پروردگار لہ الملک تم سن حکم رانی تو بادشاہی والذین تدعون من دونہ و یمن زن تھی پکاران چھک تمس بغیر لا یملکون من قطمیر چھن تمن اختیار اکس ذرس پہ تہ ان تدعوہم اگر تھی پکاروک تہ تم لا یسمعو دعاکم تم بوزن تہد سہ منگن ولو سمعو ون اگر تم بوزن تہ مستجابو لکم تو تم ہیکن تہ جواب تہ دت و یوم القیامت بے قیامت کے دو یکفرون بے شرککم کرن تم تہندس اتھ شرک سے انکار ولا ینبئوک مثل خبیر تو بے ہیکن تہ یت پہ باخبر کر یہ خبر دت سوائے سوئی یہ زن ہر کن حقیقت نش باخبر یعنی اللہ تعالیٰ یا ایہ الناس اے انسانو انتم الفقراء تو چھو سری حاجت مند الاللہ اللہ تعالیٰ سکن واللہ هو الغنی یل زن اللہ تعالیٰ چھو غنی بے نیاز الحمیت بے سارن تعریف لائق این یشا اگر سی یہ چھ یدھیبکم سو مٹاو تو و یاتی بے خلق جدید ان بت ان ایک بیس مخلوقس وما ذلك على الله بعزيز الله ترس كتر چون یکا تے مشکل کہتے ولا تزر واجرتهم وزر اخرى بے حکن کا بور تلن وول بے کسن بوش تلتنے قیامت اگدو و ان تاد او مسکلتن الہم لها و ان اگر کان بوش تلن وول بلائی تو پکائر تے کس بیس مرد خطر لا یحمل منه شیع حکن سو تم سن کان حص بوجک بورک تلت ولو کان دا قربا چاہے سو اسن تم اس کان قراب داری انما تنذر الذين اے نبی صلی اللہ علیہ وسلم پس پٹ ہکیون تی خبردار کرت سوئی تمائی یخشون ربهم بالغیب یدن اللہ تعالیٰ سے وچنے کھوچان چھے واقام الصلاة بیم دن نماز قائم تھوان چھے ومن تزکا پس ویست تزکی نفس اختیار کرنے نفس تزکی وقت پاکیز گنز وقت اختیار کرنے فانما یتزکا لنفسی پس چھو سو تزکی یا نفس پاک ہنس بات کران پانی نفس بہبودی خطر اختیار ویل اللہ المصیر بیچ آخر واپسی سائرن ہنس اللہ تعالیٰ سیکن صدق اللہ العظیم بی دمو یمن آیت نس ایک پھر نظر سور فاطر آیت نمبر 13 پیٹر بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو سید یس نہایت مہربان ساروی خود بول رحم کرن بول چھ یولج اللیل فی النہار سوچ رات داخل کران دہس مز و یولج النہار فی اللیل بیچ سوئی رات کران داخل دہس مز و سخر الشمس والقمر بی بنو تمی اک ضابط قانون پابند آفتاب تہ تو مہتاب تہ کلو یجری لاجل مسما سری پکان تہ روان دوان اکس خاص وقت مقرر سان ذالکم اللہ ربکم یہ سوری کرن وول چھ اللہ تعالیٰ یس تہد پروردگار چھ لہ الملک تم سنز حکمرانی تہ بادشاہت والذین تدعون من دونی و یم زن تھی پکاران چھوک سہ ترویت لا یملکون من قطمیر چھن تم مالک اکہ ذرک یا چھن تمن اختیار اکس ذرس پہ تہ ان تدعوہم ون اگر تھی تم پکاروک تم لا یسمعو دعاکم تم ہیکن بوزت تم چھن بوزان تہد سہ
پکار ولو سمعوا ونی اگر بوزن تم استجابوا لکم تو تم ہکن تو جواب تے دیت و یوم قیامت یکفرون بشرککم تو قیامت کے دو کارن تم تہندی سات شرکس انکاری ولا ینبئوک مثل خبیر تو بے ہکن تو خبر کرت یہ خبر کرت سوائے سوئی یُس زن باخبر ذات چھ نے اللہ تعالی یا ایہ الناس اے انسانو انتم الفقراء تو چھو محتاج اللہ اللہ تعالی سکون واللہ هو الغنی یُس زن اللہ تعالی چھو غنی یعنی بے نیاز الحمید بے سارنی تعریف لائق ای یشا یذھبکم اگر سو یہ چھ سو مٹائے بتایو فنا کرو تو اس و یات بی خلق جدید ام پت انی اگر بیسی نویس مخلوقاتن وما ذلك على الله بعزيز تو چون اللہ تعالی اس خاطر یہ کا مشکل تے کٹن کام کہتے ولا تدر واجرتم وزر اخرى بے ہک کا بور تلن وال کسن بوئے تلس قیامت دو و ان تاد او مسکرتم الہم لہ و نگر کا گوب بور تلن وال تے پکار ہے بیس مد خاطر لا یحمل منه شیء ہیکو ستم سن بار مز کا چیز تلت ولو كان ذا قربى چاہے سو آستم کا قراب دار انما تنذر الذين پس پٹ نبی صلی اللہ علیہ وسلم ہیکن تو سو خبردار کہتے ہیں ڈرے وت یک الذين یخشن ربهم بالغیب یم تن پنس پروردگار اس کو چان چ وچھنے وا کام صلاح بین نماز قائم تھوان چ ومن تزکا و یزن پاکیزگی وقت اختیار کرے فانما یتزکا لنفسی پس چھ سہ پاکیزگی اختیار کران پنہ نفس خاطر و الی اللہ المصیر تو بیش آخر واپسی سائد ہز اللہ تعالی سکون صدق اللہ العظیم تو از اس پران نمبر 3 سورہ فاطر اب آغاز سبدان اللہ تعالی سن عظمت چھ نشانی ستی یعنی غور فکر دعوت از القران شروع اہم ترین موضوع چھ سو گو یم چیز وچھن دچھن کور تہ تم تہ پر وچھن غور فکر کرن تدبر تفکر تعقل تعلم کرن تم پد حقیقت اس پر غور کرت تم پد واتن کنے صحیح نتیجہ اس پر کہ مثلا کائنات کس نظام سے متعلق دعوت فکر یمن آیت من زیوان دن کہ یولج اللیل فی النہار کہ اللہ تعالی چھ رات کران داخل دہس مز و یولج النہار فی اللیل تو دہ چھ کران داخل رس مز تو یہ چھ اک غور طلب چیز یہ چھ کائنات اللہ تعالی سے عظمت اک بڑ نشانی اک تو مگر بدقسمتی سے چونکہ یہ چھ دہے وچھان صبح دیوان رات یوان آفتاب لوسان تہ آفتاب کھسان تہ راس پت دہ دہ پت رات پتم ارب بدی وری پہ سلسلہ جاری تم وقت پہ ین پہ یہ زمین وجودس مز آو تو یہ سسٹم زن چھ مکمل اک ضابط مطابق یعنی ٹائم فریم یا ٹائم ٹیبل مطابق نظام الاوقات مطابق پرفیکٹ پرسائز ایگزیکٹنس چھ اتھ مز اتھ مز چونکہ یہ چھ اگر اس غور کرو یہ کتھ پہنچ سپدان اس تر فکر اللہ تعالی یہ ہیک پانے سب دت یو دست امت ات پکنا ون ول تو چلا ون ول نہ دو ترات کس پے تبدیل سبدن سوچ سوچ کہ زمین چھ اک گول اک چیز اک یت پر بسان چھ تو ام پت آفتاب دور تقریبا 15 کروڑ کلومیٹر دور تو یہ زمین چھ آفتاب چھ اک جائے زمین چھ یت پر گردش کران زمین سے بنی تو ز گردش آگو اکسی جائے چھو یہ بال ہن پٹھ نسان تو آفتاب روشنی یت حصس پہ پہ تک دہ اثر پتہ یم تھوڑا زمین یت میں گردش کور وار وار پھیور تو ام پتہ یہ حصہ پتھ کن گھن دم حصہ بروٹ کن یوان یپور رات گھن تو یپور دہ یوان یہ سسٹم چلان یہ پرفیکشن سیت کت پہ پکان کہ یہ زن 24 گھنٹہ دہ تو رات تو ام پتہ یت مز سپیڈ چھ زمین سپیڈ یہ اکھ ساس میل نہ شرا شیت کلو میٹر پر آور کی رفتار سہ زمین یت پنس جائے بر بدن پہ اکس جائے گردش کران تو یہ حیرت انگیز عمل امی سہ زمین قائم امی سہ دنیا مخلوقات چاہے کل کٹ نباتات یا حیوانات یا انسان تہد بقا تو یہ بنیادی طور زندگی لائف چھ پاسبل امی سہ
Yem tadi zemin emtiri gardis karan ch dohtaratu ka tasalsul qaim ch yadan quran se muktil andaz bayan karan ch inna fi khalqis samawati wala waqt la fi layl wa nahar la ayat ine pais pashan dohtarat musalsal munazzam patan tabdil sabd nasman se pais pashan allah tasin azmat qudrat nishani magar kani kat likami yaqilun yem tan aql te famas kam hen یم نت حیوان پٹ حیوان تہ وچھان گو گپن تہ یم انسان تہ اگر وچھن اس وچھان چھ گورشن کرن تہ تہ دکھت شج کہ تہ دکھت بکول شاعر صبح ہوتی ہے شام ہوتی ہے زندگی یو ہی تمام ہوتی ہے اد دو چھ گسن از ما دو آفتاب کھوت آفتاب لوس اد ام پر اکھ دو چھ نیرا اکھ ریت نیرا اکھ ہفت نیرا اکھ رات اکھ وری مگر اس چھ نہ اتھ گور کرن یہ کوتاہ عظیم نشانی اک زمینچ حرکت ست برابر سپیڈ یت من کا تغیر کا تبدل زمین تہ آسمان زمین سے آفتاب درمیان ڈسٹنس برابر 15 کروڑ کلومیٹر ات کا تبدیل یہ زبردست گردش باوجود یہ نہ یوان زمین زا اور یور لائن یا ان سپیڈ اگر پانے پکانوس دک سے بائی ایکسیڈنٹ یت من موجود از نام نہ سائنٹسٹ کے مفکر بنان چھ تو تم اگر تھا پر چھ سچ نہ کبھی یقین تم کہ انسان تصور کرت یہ می پرسائزنس ایگزیکٹنس چھ تو قران شریف ات اک اللہ تعالی سن قدرت عظمت نشانی قرار دیت انسان اس پر اگر غور فکر ام پت کر انداز سو اللہ تعالی کو عظیم چھ یم ز نظام می حیات دنیا اس مس قائم کر ادمی کس حرکت اس مس تم یکو تو امروت ارز کہ یہ چیز پر تھیریٹیکلی کہ یول جولائی لے فی نہار کہ پہنچ سو اللہ تعالی رات کران دوہ دوہ اسمنز و یول جو نہار فی لائل دوہ کران داخل رسمنز یہ چھو ایک سسٹم ایتو چلا ہر وقت چھو یہ دنس پران چھو انگریز پوٹ ہائیڈ اینڈ سیک آنکھ مچولی چھو کہ ہر وقت چھو ایک طرف آفتاب کھسان تو بے طرف چھو لوسان بے طرف چھو وسان بے طرف چھو لوسان بے طرف کھسان یہ چھو ایک مسلسل عمل امیک مشاہدہ کر انسان گورنچ لٹ یم ساتن انسان گولڈنکس آرٹیفیشل سیٹلائٹس مس کھوت کاسموناٹ گولڈنکس انوس یوری گگارن روس ام پس ہوس گولڈن تجربہ کن سوت ارون ہس مس پت تن پر مسلسل اس جیری وکنس وکس چنے کا تیسا بڑ اہم کتھا مان کے تے زمین پر ہور کھسر بون کن مشاہدہ کرن تم سات وچ گڈن سیٹ کی قران شفن 14 شت ور یوز ڈونٹ ون مت یول جل لیل لیل فی النهار و یول جل نهار فی اللیل یہ کو تا چھ امی ای مشاہدہ دی تفسیر اس بروٹ کن یم سات تم یول گگرن تہ پن تجربات ون می کیا وچ خیر حالانکہ سوس تو تا تھود کھوت مت کیا من کس انسان واریا بلندن پر وادان زونی پر تہ و تہ پن مری خس کن چھ پاکان سن سیٹلائٹ تہ پر تصاویر سوزان تہ وگر چیز تہ سولر سسٹم کن سردن کن چھ سن مصنوعی سیار کس گردش مت مشاہدہ تصاویر تہ وسان تہ پن یہ تحقیق تہ کرن ممکنس مو چون کہ سوس گورن تجربہ تات مزم سات یوری گگرن پن تجربات پیش کر تات مز اخت اس تجربہ یت قران پارن زان بغری ونتم قران شکات کہ می سو وچ ہری پیٹ اخ مچوری ایک طرف وچ من رات دوران سو ازن دو اسمس دیمی طرف وچ من دو دوران سو ازن رسمس یس اس وچ من ہائیڈ اینڈ سیک یا اخ مچلی کر می ابزرو ہری پیٹ تہ یت قران سیف اس ایکسپلین کر چھ دہ شت پری پوائنٹ کہ یول جو لیل فی النهار سوچ رات کران داخل دوس مز و یول جو النهار فی اللیل تو دوہ کران داخل رس مز و سخر شمس و القمر بے بنے تمی ایک قانون تے ایک ضابطک پابند آفتاب تے تو یہ زون تے زون اس وچان چھن تو ام سچ آفتاب کی حرکت یا آفتاب کے ایک خاص انداز سے چھ دنیا زمین قائم تو یہ مائے ایک ذات تک پابند ایتن سوز مراد تمن شرکن ہنس تے تردید کرن یہ تو زون تو آفتاب اس کن منصوب اس انسان ہم کرمیت تو پت اشرف المخلوقات ایسیت اس یہ زون تو آفتاب اس کن جکان تمن ان خدا تصور کرن تو قرآن شریف ون کہ آفتاب زون زمین تو باقی سیار یم خدا چھن یم چھ اللہ تعالی سن خدمت اس پر معمور تو اللہ تعالی سن قانون پابند اللہ تعالی بنائے مت انسان سن خدمت اس خاطر
تہٕ یِم تہِ چھِ اَکہِ ضابطٕکۍ پابنٛد یِم بطٲر خۄد مۄختار چھِنہٕ ہٮ۪کان تہِ کِتھ مٲنِتھ سخر شمن تٔمی بَنو پابنٛد اَکہِ قانوٗنُک آفتاب تہِ وَل قمر زوٗن تہِ پَتہٕ باقٕیَن جایَن قۄران چھِ وَنان کُلَن چھُ فلکیَس بَہوُن یِم سٲری سیارٕ تہٕ سِتارٕ چھِ پنٛنٮ۪ن مدارَن منٛز گردِش کَران تہٕ پَکان مُسلسل رَوان دَوان یہِ حظ چھُ آفتابُک حال تہِ یہِ چھُ زوٗنہِ ہُنٛد حال تہِ آفتاب کِتھ پٲٹھۍ مُسخر آمُت کَرنہٕ کہِ اَتھ یُس زَن یہِ زٔمیٖنہِ پٮ۪ٹھ چھُ زَن اَسہِ وٕنۍکٮ۪س گرمی واتان چھِ حرارت تَمہِ پَتہٕ روشنی تَمہِ پَتہٕ اٮ۪نَرجی سولَر اٮ۪نَرجی ییٚمہِ سۭتۍ زٔمیٖن پٮ۪ٹھ زِندگی قایِم چھِ تَمہِ سولَر اٮ۪نَرجی سۭتۍ تہِ چھُ سون غذا تہِ بَنان یُس أسۍ کھٮ۪وان چھِ کُلٮ۪ن کَٹٮ۪ن ہِنٛدۍ ذٔریعہِ فوٹو سِنتھِس عمل ہِنٛدۍ ذٔریعہِ یا کُلٮ۪ن تہِ مِلان غذا تِہِنٛدۍ ذٔریعہِ حیوانَن تہِ حیوان ذٔریعہِ اِنسانَن تہِ براہ راست اِنسانَس یِم ویجِٹیبٕل ویجِٹیرِیَن فُڈ یعنی مَکٲے توٚمُل کٕنٕک یا سبزی پھل مٮ۪وٕ یِم کھٮ۪نہٕ سۭتۍ تہٕ اَمیُک بُنیاد چھِ آفتاب چیٖز اَکھ یُس زَن أکِس ضابطُک پابنٛد چھُ آفتاب چھُ اَکھ نار تیار کَران ییٚتٮ۪ن أسۍ آفتابَس تَمی وَنٲنی چھِ تھٔرمو نیوٗکلِیَر فٔرنیس یُس زَن پٔتمو تقریٖبا 500 اربہٕ ؤریو پٮ۪ٹھٕ اَتھ فیول نار چھُ دَزان تَتہِ تہٕ یُس نہٕ ختمٕے گژھن وول چھُ أسۍ چھِ وٕچھان پٔتِم 500 اربہٕ ؤرۍ پٮ۪ٹھ چَلان کیٛازِ اَکھ نارٕ علاوٕ یُس زَن ہایڈرٛوجَن اَٹَم ہر وقتہٕ پَنُن فیوٗز گژھان چھِ اَمہِ پَتہٕ زٕ ہایڈرٛوجَن اَٹَم رٔلِتھ بَناوان چھِ ہیٖلیَم یہِ چھُ اٮ۪ٹَمِک فیوٗجَن اَمہِ اٮ۪ٹَمِک فیوٗجنہٕ سۭتۍ چھِ اَکھ فِلیَر پَتہٕ گژھان اَکھ نار تہِ یَتھ نارَس منٛز ذٔریعہِ روشنہِ چھِ تَمہِ روشنہِ ذٔریعہِ سُہ اٮ۪نَرجی تہِ پھٔہلان أنٛدۍ پٔکۍ زٔمیٖنَس کُن تہِ یہِ واتان گاش تہِ ہر گرمی تہِ تہٕ ییٚمہِ یُس گرمی سانہِ بقا خٲطرٕ ضٔروٗری چھِ یُس روشنی سانہِ خٲطرٕ ضٔروٗری چھِ یُس سولَر اٮ۪نَرجی ییٚمہِ سۭتۍ سٲنۍ زندگی یَتھ پٮ۪ٹھ قایِم چھِ یہِ کِتھ پٲٹھۍ تہِ آفتاب پٮ۪ٹھ چھُ زٔمیٖن کُن واتان أمِس یُس زَن آفتاب پرٛڈوٗس کَران چھِ ٹوٹَل اٮ۪نَرجی تہٕ گرمی تَمیُک چھُ واتان زٔمیٖن پٮ۪ٹھ 2 اربِم حِصہٕ یا 1/2 بِلِیَنتھ پاٹ اَنداز کٔرِو تِکیٛازِ سُہ چھُ سانہِ خٲطرٕ کٲفی زِندگی قٲیِم تھاونہٕ خٲطرٕ اگر اَتھ منٛز کینٛہہ تغیر تبدل گوٚو اگر کمی گٔے 2 اربِم حِصہٕ کھۄتہٕ تیٚلہِ گژھِ اِنسان تہٕ سٲری حیوان گژھن تہٕ سٲری سَمنٛدر ٲبی ذٔخیٖر گژھن سٮ۪کَنڈَن منٛز فرٛیٖز کِہیٖنۍ روزن یا تِم گژھن مُنجمِد اگر حرارت زیادٕ نیٖچ 2 اربِم حِصہٕ بَجاے تَمہِ کھۄتہٕ 1 اربِم حِصہٕ ووت تیٚلہِ دَزِ سورُے اِنسان سُنٛد خوٗن تہِ کَرِ گرٛٮ۪کھ زٔمیٖنٕکۍ سَمنٛدر روزَن کُنہِ کٕہٕنۍ چیٖز روزِ تہٕ نٔمی ہِنٛدۍ اثراتٕے گژھن نیسہٕ نابوٗد زِندگی گژھِ ختم تہٕ یہِ کِتھ پٲٹھۍ چھُ پٔتمہِ 40 ؤری پٮ۪ٹھ سِسٹَم پٔرفیٚکٹ تَمہِ مطلب ییٚلہِ سِسٹَم چھُ تیٚلہِ گژھِ سِسٹَم آرگنایزَر تہِ آسُن ییٚمہِ زَن یِم نعمتہٕ چھِ اِنسانَس خٲطرٕ یُس زَن قۄران سُہ پیش کَران چھُ تِمَن نعمتَن پٮ۪ٹھ چھُ أکِس اِنسانَس تٔمۍسٕے خۄدایَس برونٛٹھ کَنۍ سربہٕ سجوٗد سَپدُن تہٕ یِمَن نعمتَن پٮ۪ٹھ تٔمۍ سُنٛد شُکُر اَدا کَرُن تہٕ اَمہِ پَتہٕ پَنُن حق اَدا کَرُن یِتھ پٲٹھۍ کُلٕنۍ یجریٖلہِ اَجلہِ مُسما یِم سٲری چھِ رَوان دَوان مگر قۄران شریٖفَس اَکھ کَتھ بَڑٕ اَہم ؤنِو چھِ بَڑٕ اَہم ترین کَتھ قۄران شریٖفو کَتھَن منٛز یِم چھِ رَوان دَوان پَکان زوٗن آفتاب زوٗن باقٕے زٔمیٖن ہر کانٛہہ چھِ أسۍ پَکان مگر یِم چھِنہٕ ابدی تہٕ اَزلی کینٛہہ تہِ قۄران شریٖفَن کوٚر بیان یَتھ کایناتَس اوس آغاز تہِ بیان آو کَرنہٕ بار بار قۄران شریٖف سُنٛد بدی اوس سماوات وَلٹ اللہ تعالیٰ چھُ اوٚرجِنیٹَر آف دِس یوٗنِوٲرٕس اوٚرجِنیٹَر گوٚو وجوٗدَس منٛز اَنَن وول یِم زٔمیٖن آسمان ٲسۍ نہٕ ہمیشہٕ کینٛہہ تہِ بٔلکہِ اَتھ آو اَمِکۍ شُروعات آیہِ کَرنہٕ اللہ تعالیٰ سُنٛد حُکمہٕ سۭتۍ مےٚ چھِ وضاحت تۄہہِ کٔرمٕژ پَتھ کُن کہِ 300 ؤرۍ یَن کَرے اِنسانَن کوٗشِش ساینٹِسٹَن نیوٗٹَن سٕنٛدِ وقتہٕ پٮ۪ٹھ ایلبٲٹ آینسٹاین سٕنٛدِ وقتَس تامَتھ یہِ کوٗشِش کہِ یہِ کایناتہٕ اوس اَزلی تہٕ اَبدی اَتھ چھُنہٕ آغاز کِہیٖنۍ یہِ اوس تہِ ہمیشہِ اِسلیے روزِ تہِ ہمیشہِ مگر قۄران شریٖفَس منٛز تہِ چھُنہٕ یہِ چھُ اللہ تعالیٰ چھُ بدی اوس سماوات ہی اِز دَ اوٚرجِنیٹَر یعنی یہِ کایناتھ اوس نہٕ کِہیٖنۍ یہِ آسہِ پَر کینٛہہ 2-3 رٮ۪تھ برونٛٹھٕے سورہ الانبیاء آیت نمبر 30 اولم یَرَ الَّذِینَ کَفَرُوا اَنَّ السَّمَاوَاتِ وَالْأَرْضَ كَانَتَا رَتْقًا فَفَتَقْنَاهُمَا کیٛاہ یِم حَقَس اِنکار کَرَن وٲلۍ چھِنہ یہِ تہِ وٕچھان زِ اَکھ وقت اَکھ اوس ییٚلہِ زَن یہِ زٔمیٖن بیٚیہِ یِم سٲری آسمان یِم سیارٕ سِتارٕ کَنتا رَتھکَن یِم ٲسۍ اِکوَٹہٕ ایز اےٚ سِنٛگٕل یوٗنِٹ اَکٲے اٮ۪نٹِٹی ٲس فَفَت تَکراوان اَسہِ کٔرۍ یِم جُدا پھاٹنٲوِتھ اَمہِ پَتہٕ کوٚر کایناد کہِ تخلیٖقُک آغاز 300 ؤرۍ یَن اِنکار کَرنہٕ باوجوٗد ووت اِنسان پَتہٕ أتھۍ نٔتیٖجَس پٮ۪ٹھ کہِ کایناتَس چھُ آغاز آز چھُ سانہِ موٗجوٗدٕ کاسمالجی اٮ۪سٹرانمی تھیٚرِٹِکَل فِزِکٕس ہِنٛز بُنیادٕے أتھۍ کَتہِ پٮ۪ٹھ زِ کایناتھ اوس نہٕ ہمیشہٕ کینٛہہ بٔلکہِ اَمیُک آغاز سَپُد گوٚو قۄران صٲب کہِ تَمہِ اَبدی سٹیٹمٮ۪نٛٹٕچ سَپٕز تایِد اَمیُک آغاز 1977 منٛز سَپُد
ایڈوین ہوبل سنز تحقیق سے تمس میں وضاحت کرم ام پت ون چھ پکان دم جز اس موجود سائنس پتم ہاتھ بدن ورین یہ سسٹم یہ سٹیٹک یونیورس تو اس لیے کائن یہ روز ہمیشہ تھے پٹھن قرآن شریف ون تھی ات انتہا تک اک دہ یتھ کائنات آغاز وجود من ان آو اک دہ اختتام تہ لازمی یہ زن اس سورہ الانبیاء چی آیت نمبر اک ہتھ ژور پر یون نتو سما کتی سجل کتب کہ اکھ وقت ان وول یل کائنات سکس پھہلان پھہلان اس وٹون واپس ان تھی فارمس من یت حالت من از برو ارب ودی وری یہ ولون تو وٹون ونکس پھہلان تو کائنات پھہلاو تس نظریہ قرآن شریف وچان عجیب نشانی یہ زن ژۄداہ شیتھ ورۍ یس قرآن شریف ووٚنمُت زِ کائنات ہُند سٹیٹک چھُ پھہلان آز سپٕز تمِچ تصدیٖق اسہِ قرآن کِس سٹیٹمنٹس کٲنٛسہِ ہٕنٛز تعیٖد تہٕ تصدیٖقٕچ ضروٗرتٕے چھنہٕ یہِ چھُس تُہۍ ونان قرآن شریفُک آفٲقی پیغام تہٕ عظمت طور پیغام یُس أسۍ آز قرآن شریف نہ سمجھنہٕ وجہ کِنۍ نظر انداز کران چھِ اسہِ چھُنہٕ قرآن شریفٕچ اہمیتٕے تران پھِر أسۍ کیاہ چھِ پران تہٕ قرآن شریف ووٚنُن اکھ وقت ختم یتھ زن کایناتُک نِظامٕے ختم گژھِ تہٕ آز ووت انسان أتھۍ نٔتیٖجس پٮ۪ٹھ آز چھُ ونان یُس یوٗنیورس اِز ایٚکٕسپینڈِنٛگ ایٚکٕسپینڈِنٛگ سٹیفن ہاکِنٛگ باقٕے یِم زن وٕنکیٚس کٲم کران چھِ سُہ گُزریو تہِ وۄنۍ سِلسِلہٕ چھُ جاری امہِ پتہٕ ونان اکھ وقت اِنوالو کایناتٕچ ایٚکٕسپینشن گژھِ ختم پتہٕ گژھِ کنٹریکشن شروٗع کنٹریکٹ یعنی بیٚیہِ گژھِ کایناتہِ گژھِ وٹنہٕ وٹنٕے تہٕ بیٚیہِ وٹہِ تُہۍ فارمس منٛز انداز کٔرِو اتھ پٮ۪ٹھ آیہِ کۭتیاہ نوبیل انعام تہِ دِنہٕ اتھ پٮ۪ٹھ آیہِ بجہِ بجہِ ڈگری تہِ ایواڈ کرنہٕ اتھ پٮ۪ٹھ آیہِ بجہِ بجہِ سند دِنہٕ تہٕ اگر غور کرو امیُک کریڈِٹ کٔمِس چھُ اسہِ دیُن اگر تٲریخس سۭتۍ أسۍ دیانت ورتاوو امیُک یِمن چیٖزن کریڈِٹ چھُ اسہِ دیُن محمد عربی صلی اللہ علیہ وسلم یِمو زن ژۄداہ شیٚتھ ؤری برونٛٹھ یِم حقایق دُنیاہس برونٛٹھ کٔنۍ پیش کٔرۍ یعنی یُس زن بقول شاعر جو فلسفیوں سے کھل نہ سکا اور نقطہ وروں سے حل نہ ہوا وہ راز ایک کملی والے نے بتلا دیا چند اشاروں میں تو یہ کتھ ون ییٚتہِ نس چھُ ون کُلن یجری یِم سٲری چھِ پکان زوٗن آفتاب زمیٖن پکان مگر ہمیشہٕ خٲطرٕ چھُنہٕ یِمن دوام چھُنہٕ اجلہِ مُسما أکِس وقتہٕ مُقرس تامتھ یُس ڈِٹرمین ٹایم چھُ ییٚمہِ ساتہٕ زن یِہُنٛد ایٚکٕسپینشن چھُ یا یہِ گردِ چھِ ختم گژھِ پتہٕ بیٚیہِ کایناتُک نِظام درہم برہم گژھِ تہٕ امہِ پتہٕ گژھِ اختتام تمہِ پتہٕ انہِ اللہ تعالیٰ بیٚیہِ وجوٗدس منٛز سُہ چھُکھ بیٛاکھ پہلوٗ اکھ ذالکم اللہ ربکم یِوان چھِ وَنُن یہِ چھُنہٕ ہنٛگ تہٕ منٛگ گژھان ہیٚکیٛاہ ہنٛگ تہٕ منٛگ گٔژھِتھ یہِ پٔرفیٚکٹ سِسٹم سُے چھُ اللہ تعالیٰ تُہُنٛد پروردِگار لہُ الملک تٔمۍ سٕنٛزٕے چھِ حُکمرٲنی تٔمۍ سٕنٛز چھِ بادشاہ تٔمۍ سٕنٛدِ چھِ اِختیارات تٔمۍ سٕنٛدِ حُکم مُطٲبق چھِ یِم سٲری عمل سپدان تہٕ وَلدیٖنا تَدٕ اوٚن أمۍ دُنیا وۄنۍ یِم زَن تُہۍ أنۍ اِنسانو سُہ پوٚز تہٕ حقُک خۄدا حقٕق خۄدا ترٛٲوِتھ یُس زَن تُہۍ یِمَن تُہۍ باقٕیَن منٛگان چھِو پُکاران چھِوکھ لا یِم ما یِم لِکھوٗنا مِن کِتمیٖر تِمن چھُنہٕ أکِس زَرَس برابر اِختیار تِمن کِتھ ہیٚکہِ اِختیار ٲسِتھ تِمو یَتھ قۄران چھِ وَنان چھِ تِمن کَتہِ آسہِ اِختیار تِم چھِنہٕ خالق تِم چھِنہ پانہٕ مخلوٗق تِم چھِ آمٕتۍ پانہٕ بَناونہٕ تِمو بَنووا کَتھ چیٖزا ییٚلہِ نہٕ بَنووُکھ تہٕ اِختیار کَتہِ گوٚو اِختیار چھُ تٔمۍ سٕے ییٚمہِ وجوٗدَس منٛز اوٚن یُس وجوٗدَس منٛز أنِتھ پَکناوان تہٕ چَلناوان چھُ تہٕ اِسلیے چھِ شِرکٕچ تردیٖد بِلکُل واضح الفاظَن منٛز بَس یِتھ ہیٚکہِ اِنسان سونٛچہِ رژھا غور و فِکِر کَرِ یُس أچھ وٕچھنہٕ خٲطرٕ کَن بوزنہٕ خٲطرٕ تہٕ دٮ۪ماغ اِستعمال کَرنہٕ خٲطرٕ اللہ تعالیٰ یِم عظیٖم نعمت عطا کٔرۍ کہِ وَلدیٖنا تَدٕ اوٚن أمۍ دُنیا وۄنۍ یِم زَن تُہۍ پُکاران چھِوکھ سُہ ترٛٲوِتھ ما یِم لیکھوٗن یِم کِتمیٖر تِمن چھُنہٕ أکِس زَرَس برابر تہِ اِختیار کانٛہہ کِتھ مہ ہیٚکہِ ٲسِتھ تہِ کِتمیٖرُک لفظ مانے گوٚو اَصلی یُس زَن تُہۍ کھٔزٕر چھِنہٕ أسۍ کھٮ۪وان کھٔزرَس منٛز أنٛدرٕ کِنۍ آسان ٲنٛٹھ تَتھ ٲنٛچہِ وٕچھ اگر تُہۍ وٕچھِو تَتھ چھُ زَن زٲوِل دٮ۪ل ہیوٗ اگر نہٕ یِتھ پٲٹھۍ تُلو سُہ بِلکُل ۂریٖر ہیوٗ بِلکُل زٲوِل تَتھ چھِ وَنان کِتمیٖر مطلب یہِ چھُ مِثال اَکھ مطلب أکِس پیٖنٛتِس أکِس زَرَس برابر تہِ چھُنہٕ تِمن اِختیار یِم زَن تُہۍ پُکاران چھِو خۄدا ترٲوِتھ اِن تَد اوٚہُم پَتہٕ تِہنٛز بے حقیٖقی تہِ یِوان بیان کرنہٕ اِن تَد اوٚہُم لا یَسمعو دُعاکُم اگر تُہۍ تِم پُکٲرِوُکھ تہِ یِم نہ خۄدایَس بغٲر باقٕے تِم خالق چھِنہٕ تِم چھِ مخلوٗقٕے اگر تُہۍ پُکٲرِو تِم لا یَسمعو دُعاکُم تِم چھِنہٕ تُہُنٛد دُعا بوزان بوزان کِتھ پٲٹھۍ سمیع البصیٖر چھِ اللہ تعالیٰ سٕنٛزٕے ذات مطلب شِرکٕکۍ چھِ مُختلِف مِثال کَرٕ بہٕ شِرکٕکۍ یِم زَن دُنیاہَس منٛز مُختلِف قٕسٕم ییٚمِچ بار بار وضاحت مےٚ کٔر قۄران شریٖف چہِ روشنی منٛز شِرکُک اَکھ قٕسٕم گوٚو یہِ زوٗن تہٕ آفتابٕکۍ خۄدا بَناونہٕ تِمَن آیہِ پوٗجا پاٹھ کَرنہٕ بنٛدگی کَرنہٕ مےٚ ؤنۍتو
Tim în pucare, că mi-a cărând mare zumul de afta boze, azi torna și picări. Și azi circă sunt, ca bâneadă. Tim că de boze, tim mă-și pan să ne scădă, mă te spre mamur. Tă își înțelege, așa vă mă colocat. Tă tim că circă bea, că sunt go. E zi ne trebuie, tă firiște, ia bag, firiște ai banană. Codea. Tim că de boze, tă te-am pătit mă care în timp când sunt morat pur. Tim ce pană Khodai sin bandi te farman bardarin haq ada karan Allah tala sin haq ahkamat nas tamil karan na ki pan hukum dewan na tuman tuman cha ka ikhtiyar manas belki tim ch be ikhtiyar sin Allah tala sin ahkamat mul amal karan wali isne agar tim pu ka firishtan ye shir ko ak kisam tur duniya mein rais tim chan bozan ken bozan kit patan bozan matlab ko ak bozan agar taimish kuran shuran Bandar mănâncă, azi firiște, azi firiște, azi înghetit, timp bozăm. Agar nu, gonați mănâncă, timp bozăm. Îmi zic, varie șircă, chisăm, timp că e bozăm. Gonați mănâncă, bea că, e trebuie șircă, chisăm, ce? Insan bără gintă. E până mă abut, timp că e bozăm, timp că se ictiar. Insan bără, poate, până gal, fai mi-să vă, că insan e până cu da, ce ai, timp barguzit de bandăs, ia Tim o să nu afirmăm că de viimodul cu care iată dava cur, firau numărul de amicismen. A timp de aici gai fana, timp gai care Allah să ne cadem. Am pat timpul împăcarea tisem insan nici timp bozna. Ce a timpul când ictiar bozna? Bozna câte. Am pat cel cu bea amicism go, cu care Allah să ne barguzi de bani. Am bia avulia nicio car. Timp mai cu care a banan. Ia Asta este un exemplu, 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 Hazrat Isa se îmbrăcat Allah tra paga prici că cei o să iman panin pe arab car nu mut met met but men moș bune zon khoda am put mai greu as Isa la sam karna la il minzar er bu bi kit ma kar on hatti ye mukrim ikhtiyar us belki me ko vonti yitte hukm osut kar mut je bu chus bandagi karan khoda as se tu ti kare ok tar se pair vit bandagi to khair tim ch yo sem duniya mas go smoj bozan ol Ceea ce ulul azam te asam. Am pace, van agar bozan, van firiște, timp ce bozan. Bozan, mă rog, go, pate, Coran și ucenul agar te vin, vă lăs samiu, mă stăgeabul acum. Agar un timp bozan, te Mă tem pat hackan tim tai jawab dit ken jawab matlab go tim hackan haje trawai thos karit ken kit ma karan haje trawai tim chi panin hajatan khatir allah tar thum mataj chahe zoon afta tim chi panin rang khodai sun hukum paband Firiște zi, timp ce Allah tăzi farma bărdar band, tu hum, baki zălim, tu jebir, mă, khodai, tu dava cu timp ce gumra, ana se te hun tu nu vujudi cu ne. Vă imi dân insan măz, insani bune khoda, tu timp haja trebuie, tu haja din dam ne, ai timp în când pala, timp cât mai când haja trebuie cât. Timp o ispan Allah tăzi mânga până haja, tăm, mușchilatăm, tăm, musibătăm, măz, Allah tăzi mădăt mânga nu el, tin zări cât hec haja pori săbdit. Vă iamăl qiyamăt, iac furună bi shirke cum. Am văzut mă mână, qiyamăt că doa caran, tim tundi shirke cu incar. Măslan, Allah tăl stacă tă covăt, iamă zan zun tă aftă, tă sa iară, khoda bănă, qiyamăt că doa prici khoda, iamă zun tă aftă, băs, tăi osu, văr mă tăi jugze vaise, tă aftă, tă zun kia băni. Agar Allah tăi tăi covăt goye, ata kai tăi mea kan băyan kărit. Tim mână, aș sunt pată, iar răbă, ce ai să te zi, că adem bănă, aș că ce poate te-mă bănă, vezi, pără măgdum? Firiștă-mi, tu mă, păi, zi, do, trei, do, vreau, pără, zi, ală, trebuie, prins, că ea, do, firiștă-mi, e, firiștă, e, mă, ce-a tunzi bandă, că e cărăn, tim cărăn, azi, iar răbă, aș că ce mă alăm, tim, că aș cărăn, aș căr vom, tim, mă, aș ești pană, ce ani, formăm, bărdar, aș ce să-i taluc, n-a că e mă, ce-i mă, zonă, aș illohiet, mă, sub, căr. Am pot agar am temis misal vizit Quran și vizit ambient pe Allah Taala. Timan am gândit niman cu shirk mansub gând timan mangna au Hazrat Isa ala misal. Tu tim care n-am shirk nici incar. Tu barguzid hesti imdan Allah Taala niek tu duit bane. Tim ce bai vizima. Timan amic asar pene. Tu un drat muci Allah Taala plan carun cei tim avliya ce ambiya ce barguzid insan ce timan scoda se forma bardar. Allah Taala sunt ahkamat hins paband pan jaan maal izzat aibro taqat quwwat
جوانی سری خداش نمی تونست قربان کردن ولی دیوند را تو وچو توت بود. مگر یه مثلا دیمون تیپ یه پاگاه پرسن میان برگزی تو بانده یه کیا حالش تای پت کیا کرد دیم کردن لا علمی تا لا تعلق کنده ایرب از ثار امنش محفوظ تو تایی تعلق تو دیمون محفوظ دیم کردن ارزی اش اوس نیم من یه ون مدت اگر ون مدت ازی تلی اش نیست رب چه معلوم اگر این اوس اش پت اش کن یم لوجت منصوب کر تامیک زمدار ماش است الله تاکت دیوندیش قبول دلیل تو دیمون کاری رو تو بتوان آتا تو گرفتار سادن عذابی الهی است من تیم یه موزن تیم من کن سوالیت من سوپ کر یه مقدار وان تیم از آن کوری تیم مگر پایین بندگی هم دلار نه که سوالیت تو ولی یه نبی او که مثل خبر ام پتیم اون بر آم کرد که یه خبر هیچ نتی که اندت سوای سوی یه خبر از اون هر کن چیز خبردار تو الله ترسن زاد یعنی یه حقیقت هیچ نی که بیان کرد که فلسفی که مفکر دیگه فلسفی ایسن مفکر ایسن ساینتیست ایسن سکولر ایسن هیستوریان ایسن تیز دلائل چیزا اندازن پر اٹکلن پر تحقیقن پر مبنی یا مز کیا تحقیق صحیح تیک کرنے کن پاگا ہے کن غلط ثابت سبدت یا در وقتن فوقتن ترمیم تا تجدید سب دن چی پیچ مو ساس حت وجہ وریو پیچ مگر جس خبر ہے کہ مصدق پونیت سو یوز با خبر ذات چھ یہ مطلب ہر کان چیز وجود اس مزون یوز ہر کنی حقیقت نیش با خبر سو اللہ ترسن ذات ولا یو نبیو کا مثلو خبیر ایک نے کہا تو با خبر کہت یہ مو حقیقت تونی سوائے سو یوز با خبر ذات چھ سو گو اللہ ترسن ذات تو اس کرو از اچھت اقتدام تو انشاءاللہ اس سلسل رو مطالق قرآن جاری صدق اللہ العظیم وصدق رسوله النبي الكريم والحمد لله رب العالمين.